السلام علیکم۔ خٲر مقدم چھُو تۄہہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز بناوو أسۍ اکھ سہل تہٕ آسان ریسِپی، ییٚمیُک زن ناو چھُ عربی آل۔ عربی آل بناوٕنۍ چھِ واریاہ زیادٕ سہل تہٕ آسان۔ یہِ بناونس منٛز چھُ اَسہِ واریاہ زیادٕ کم ٹایم لگان۔ یہِ ریسِپی بناونہٕ خٲطرٕ نِمو أسۍ گۄڈٕنٮ۪تھ عربی آل۔ یہِ زٕلوُن اَسہِ اَصٕل پٲٹھۍ۔ زٕلِتھ مۄکلو یہِ، وۄنۍ نِکراوون یہِ، شیروُن اَصٕل پٲٹھۍ۔ لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز کَروس۔ یِم پیٖسٕز مۄکلٲے اَسہِ اَتھ کٔرِتھ۔ وۄنۍ لاگو أسۍ أکِس بانَس منٛز تیٖل۔ تیٖلَس اَصٕل پٲٹھۍ سموک نیٖرِتھ ترٛاوو أسۍ گۄڈٕ اَتھ منٛز گَنٛڈٕ اَکھ۔ یہِ گَنٛڈٕ کَروُن أسۍ اَصٕل پٲٹھۍ فرٛاے۔ اَمہِ پوٚتُس ترٛاوون أسۍ اَتھ منٛز یہِ اَل۔ نوٗن کَروُس سۭتھی ایڈ۔ بیٚیہِ ترٛاووس رُہنُک پیسٹ تہِ، تھاووس ٹھانٛڈ پٮ۪ٹھ۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ کوٗتاہ آب لوٚگ نیرنہِ۔ یہِ آب چھُ اَسہِ اَصٕل پٲٹھۍ اَتھ شرٛپراوُن۔ یہِ چھُ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن توٚتامَتھ، یوٚتام نہٕ یہِ سایڈَن تیٖل دی واپَس۔ اَتھ لوٚگ آب شرٛپنہِ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز نیٖلۍ مرژٕوانٛگن۔ دِموکھ بیٚیہِ اَصٕل پٲٹھۍ تٔلیُن۔ عربی آل بناونہٕ خٲطرٕ چھِ أسۍ واریاہ کم مسالہٕ یوٗز کران، یتھ منٛز زن اَسہِ نِمُت چھُ لیٚدرِ 2 چمچہٕ، بیٚیہِ کروس بٲدیان چمچہٕ 1 ایڈ، کروُن اصل پٲٹھۍ مِکس۔ اَسہِ اوس مازُک رس تھوٚومُت، أسۍ کرو اتھ منٛز مازُک تھوڑا رس ایڈ۔ تھوڑا بہت کروس ایڈ، زیادٕ چھُنہٕ کرُن کِہیٖنۍ تہِ۔ کروُن اصل پٲٹھۍ مِکس۔ وۄنۍ تھاوو أسۍ اَتھ ٹھانٛڈ پٮ۪ٹھٕ، کروُن تیٖتِس ٹایمَس کُک، ییٖتِس ٹایمَس نہٕ اَتھ یہِ گرٛیوی سٲلِم خۄشِک گژھِ۔ أتھۍ سۭتۍ گٔیہِ سٲنۍ أزِچ عربی آل تیار۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پنٕنۍ راے۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔